ییٚتہِ چھُ تکفیٖری ذہنٕے، ییٚتہِ چھُ خطٲیی ٹولے، اَتہِ چھُ ہُہ تہِ کٲفِر، یہِ تہِ کٲفِر، یہِ تہِ کٲفِر۔ تو مجھے بولو، پھر مسلمان کون ہے؟ تکفیٖری ذہنس چھِ أسۍ خلاف۔ بڑِ وَن، تکفیٖری ذہنس چھِ أسۍ۔ کس نے آپ کو یہ اختیار دیا ہے؟ کیسے کیسے گل کھلائے ان لوگوں نے، اور انہی کو ہم گلے لگا کر کے کہتے ہیں ہم تکفیری ٹولے میں نہیں ہیں۔ یہی وجہ چھُ۔ یِمو لیوٚکھ معاذ اللہ پیغمبر خدا ہیٚکہِ اَپُز ؤنِتھ مگر وَنان چھُنہٕ۔ ؤنِو، یہِ چھا درست کینٛہہ؟ خدا ہیٚکہِ ؤنِتھ، خدا ہیٚکہِ بدکٲری کٔرِتھ مگر کران چھُنہٕ کینٛہہ۔ خدا ہیٚکہِ قتل کٔرِتھ مگر کران چھُنہٕ۔ خدا ہیٚکہِ پھلٲنۍ گۄناہ کٔرِتھ مگر کران چھُنہٕ۔ دپ تہنٛدِس وجوٗدس منٛز مٲنۍ أمۍ یہِ چیٖز، مگر عقیدے اہل سنت والجماعت چھُ خداے سٕنٛدِس ذاتس منٛز چھِ ہی نہٕ یِم چیٖزٕے۔ یہ ہے عقیدے توحید۔ توحید ونان أسۍ، ٹھیکہٕ روٚٹمُت ہُمو۔ عجیب قٕصہٕ خٲنی۔ یِم دپان خدا ہیٚکہِ اپُز ؤنِتھ۔ یِمو مون خدا۔ اہل سنت ونان نسا خدایس نِش چھُیی نہٕ اپزُے، سُہ ونی نہٕ۔ کیٛاہ ونُن، سُہ ہیٚکہِ ؤنِتھ مگر ونان چھُنہٕ کینٛہہ۔ دپ عٲب دار مونتھن۔ معاذ اللہ، عٲب مونُتھ خدایس منٛز، مگر ظٲہِر چھُنہٕ کران کینٛہہ۔ یہِ کیٛاہ مطلب؟ یہِ کُس توحید چھُ؟ اوے چھِ دپان اہل سنتس منٛز یہِ۔ اتہِ تری فکرِ عقیدے توحید کتھ چھُ ناو۔ پیغمبر سٕنٛدِس ارادتس پٮ۪ٹھ حملہٕ کرُن، معاذ اللہ، اہنٛدِس عصمتس حملہٕ کرُن، اہنٛدِس ناموسس حملہٕ کرُن۔ یِمن محافظ، یِمن معصوم تھاوان پانے خدا۔ ییٚمۍ وۄنۍ ووٚن یوسف علیہ السلامن تہِ کوٚر ارادٕ۔ بتاو، أمۍ گیُنٛد نا عظمت رسالتس، أمۍ گیُنٛد نا ناموس رسالتس؟ کیٛاہ پیغمبرن کوٚرا غلطی ہُنٛد ارادٕ؟ معاذ اللہ، پٔرِو استغفر اللہ۔ وۄنۍ سوال کرن وول نہ حض، ییٚلہِ مےٚ ڈکشنری کھوٗج، مےٚ دوٚپُس، اوے کیٛاہ گوٚو ژٕ تباہ؟ اگر ژےٚ کٲنٛسہِ عاشقِ رسول سُنٛد دامن کوٚڑمُت آسہِ ہا، ژٕ گژھکھ نہٕ تباہ کینٛہہ۔ ژٕ بنیوکھ نا محقق پانے، خۄشک محقق پانے۔ ڈکشنری عربی اوٚنُتھ، لوگُتھ کرُن قرآنس ترجمہٕ تہٕ تفسیٖر۔ یہ چھنہٕ ہنٛگہٕ منٛگے آسان۔ یہ کسی عاشق رسول کا دامن پکڑنا پڑے گا، جس پر میرے نبی کی خاص توجہ ہے، اس کا دامن پکڑ، سمجھ میں آ جائے گا قرآن کا ترجمہ اور تفسیر کرنا کس چیز کا نام ہے۔ کیٛاہ لیوٚکھُکھ ترجمہٕ؟ زلیخا کوٚر کمیُک؟ بدکٲری ہُنٛد۔ اور یوسف علیہ السلامن تہِ کوٚر۔ أتھۍ کیٛاہ ییٚلہِ أمۍ ترجمہٕ کوٚر، لفظی ترجمہٕ اوٚنُن قرآن پاک، اوے دپان، ہے پٔرِو سٲری قرآن۔ آز چھِ اکھ جماعت دپان، ہے، یِم چھِو کھوژناوان تۄہہِ قرآن پرنٕے، محقق بٔنِو پانے۔ مےٚ دوٚپُس، ییٚلہِ محقق بنکھ پانے، وٕچھ کُس تاوان پیٚیہِ۔ وٕچھ کُس تاوان پیٚیہِ۔ پَیی روزی نہٕ بہٕ کیٛاہ چھُس وَنان۔ پیغمبرس ووٚنُن، أمۍ کوٚر غلطی ہُنٛد ارادٕ۔ پانے بنیو نا ڈکشنری مولوی۔ أنِن ڈکشنری، آز چھِ نیٹ مولوی زیادٕ۔ آز چھِ فیس بُک مولوی تہِ واریاہ۔ آز ما چھُ مولوی بنُن زیادٕ مُشکل؟ ہوٚتھ رٔٹٕن کمرس منٛز کُرسی، کِتاب پانٛژھ 10 پٔکِتھ تہٕ بنیو اللہ۔ آز چھُنہٕ زیادٕ مولوی بنُن مُشکل۔ آز چھُ ہاوُن، تھایہِ کِتاب لٲگِتھ، او ماشاء اللہ۔ یُس بِچور 10 ؤرین مدرسن منٛز چھُنہٕ حض بِچور دال کھٮ۪وان حض، دال پتہٕ چھِ منٛز فاقہٕ تہِ لگان۔ خۄشک ژوٚٹ کھٮ۪وان۔ ادٕ چھُ مُفتی بنان۔ ادٕ چھُ مُفتی، ادٕ چھُ فاضل بنان۔ أچھن پُنوٕ گژھان، رٲتۍ راتس بیدارٕے آسان۔ ییٚلہِ لُکھ آسان چھِ مستی منٛز نِندرٕ کران، یہِ چھُ آسان قرآنِ مجیدس سۭتۍ لٔگِتھ مدرسس منٛز۔ اور آز چھُس جٲہِل مولوی نیران، دپس، ہے، یِم کم گٔے مولانا، یِم کم گٔے فضیلت، یِم کم گٔے پھلٲنۍ پھلٲنۍ تہِ بِزنٲنۍ، یِم گٔے علامہ، یِمو پنٕنۍ 10، 15 ؤرین ہٕنٛز زندگی مدرسن منٛز گُزٲرمٕژ چھِ آسان۔ ہم کیا ان کی قدر جانیں کہ یہ لوگ کیا ہے؟ عالم جانے کہ عالم کی قدر کیا ہوتی ہے۔ عالم چھُنہٕ۔ ہاں؟ کٲنٛسہِ آسہِ ناٹس 10، 30، 40، 50 کوینٹل آسہِ۔ عٲلِم چھُ، عالم علم سے بنتا ہے۔ اور علم کے لیے کوئی چوڑا 56 انچ کا ہونا ضروری نہیں ہے۔ ٹھیک ہے؟ عالم کے لیے دل ہونا چاہیے۔ اللہ، اللہ، اللہ۔ سبحان اللہ، میانیو عزیزو، اے کر مےٚ عرض، بچ، ایمان کو بچا۔ وۄنۍ کیٛاہ کوٚرُکھ ترجم؟ ییٚلہِ ڈکشنری مولوی بنے، کیٛاہ کوٚر یس ترجم؟ حضرت یوسف علیہ السلامن تہِ کوٚر بدی ہُنٛد اعلان، کوٚرُن اعلان۔ لیکن آ جاؤ، احمد رضا کے دروازے پہ آ جاؤ، اعلیٰ حضرت سمجھ جاؤ۔ سمجھ میں آ جائے گا، تحفظ ناموس رسالت کس شخص کا نام ہے؟ محافظ ناموس رسالت کس چیز کا نام ہے؟ ساروی دوٚپ أمۍ کٔر غلطی ہُنٛد ارادٕ، لیکن فاضل بریلوی نے جب قلم چلایا، دوٚپُن، او ظالم، ژےٚ روٗدُے نا یہِ تہِ خیال، بہٕ کٔمِس وَنہٕ أمۍ کٔر بدکٲری ہُنٛد خیال ارادٕ؟ نا، نا، پیغمبر معصوم ہوتا ہے، خیالاتی طور، فکری طور، ذہنی طور، تصوری طور، کرداری طور، اخلاقی طور، ہر طور پیغمبر پاک ہوتا ہے۔ سبحان اللہ۔ اب اس پاکیزگی کا محافظ سنو، احمد رضا فرماتے ہیں، وهم بها لولا أن رأى برهان ربه۔ یوسف بھی غلطی کا ارادہ کرتا اگر خدا کی نشانی نہ دیکھتا۔ تھوڑا کرٕ بہٕ آسان بیٚیہِ، کیونکہ بڑا اہم نکتہ ہے، نازک مرحلہ۔ وٕچھ ناموس رسالت تحفظ کتھ۔ ہُمو کیٛاہ ووٚن؟ یوسف نے ارادہ۔ ہاں؟ غلام محمد صاحب اندر آ گیا۔ ہاں؟ ہاں؟ آ گیا۔ عبدالغفار بھی اندر آ جاتا، لیکن جگہ نہیں ملی۔ تۄہہِ چھا فرق کینٛہہ باسان؟ تَلہ کٔمِس کٔمِس توٚر فِکرِ؟ غلام محمد صاحب اندر بیٹھ گیا۔ عبدالغفار صاحب بھی اندر آ جاتا، آ جاتا۔ لیکن آپ نے کیا سمجھا؟ عبدالغفار اندر آ گیا؟ اندر کون آیا؟ میں سمجھا رہا ہوں، ایگزامپل دے رہا ہوں۔ غلام محمد اندر آ گیا، یا عبدالغفار بھی؟ ہاں، ہاں۔ کیا مطلب؟ سُہ تہِ کِنہٕ آو؟ ییٚلہِ مےٚ ووٚن سُہ تہِ یی ہے، اَمیُک مطلب کیٛاہ گوٚو؟ وٕچھ ہا سمجھ کِمن آو۔ سُہ تہِ، مگر اَمیُک مطلب گوٚو، ییٚلہِ مےٚ ووٚن سُہ یی ہے، تو وُنہِ چھُنہٕ سُہ آمُت کینٛہہ، وُنہِ چھُنہٕ سُہ آمُت کینٛہہ، وہ داخل ہو جاتا۔ اَمیُک مطلب گوٚو، وُنہِ چھُنہٕ داخل گوٚمُت کینٛہہ، وُنہِ چھُنہٕ اندر آمُت کینٛہہ۔ سنو، فاضل بریلویَن کَمہِ آیہِ کوٚر تحفظ، کَمہِ آیہِ کوٚرُن ترجم؟ دوٚپُن، یوسف ارادہ کرتا۔ نہیں سمجھے، نہیں سمجھے۔ کرتا، یعنی کیا نہیں۔ یِمو ووٚن تٔمۍ کوٚر ارادٕ، حملہٕ گوٚوا پیغمبر ہٕنٛدِس عظمتس پٮ۪ٹھ کِنہٕ کِہیٖنۍ نہٕ؟ لیکن تحفظ دیکھو کیسا کرنا ہے۔ دوٚپُن، یوسف کرتا، ارادہ کرتا، اس کا مطلب ارادہ بھی نہیں کیا ہے۔ کیسے؟ یوسف علیہ السلام بھی ارادہ، وٕچھ بچاو، وٕچھ تحفظ، کرتا، یعنی، نہیں، نہیں، جواب نہیں آ رہا مجھے پورا۔ کرتا، یعنی، وٕچھ تحفظ کتھ چھِ ونان، وٕچھ بچاو کتھ چھِ ونان۔ کیا ہی نہیں کرتا، اگر اللہ کی نشانی نہ دیکھتا۔ تو جب خدا کی نشانی دیکھی تو ارادہ ہی نہیں کیا۔ بچاؤ ہوا کہ نہیں ہوا؟ تحفظ رسالت ہوا کہ نہیں ہوا؟ اب یہی ہے احمد رضا، یہی ہے محافظ رسالت کا نام اعلیٰ حضرت ہوتا ہے۔ رب دینو تِہنٛدِ وسیلہٕ تۄہہِ تہِ گۄنہو نِش محفوظ۔ یِم وۄنۍ یِمو پتہٕ چھِ دُنیاہس منٛز، تِم چھِنہٕ معصوم، یہ کوئی بھی ہے، بس یہ اہل سنت کا کیا۔ کیٛازِ اگر أسۍ معصوم بیٚیہِ کانٛہہ مانون، تَمیُک مطلب گوٚو اَسہِ کوٚر یہِ کَتھ درجس پٮ۪ٹھ فٲیِد؟ کیٛازِ چھُ نبوتُک خاصہ، یہِ چھُ نبوتٕچ اکھ خٲصیت، یہِ چھُ معصوم نبی آسان، یہِ چھُ عقیٖدٕ، بہٕ چھُس عقیٖدٕچ زٔمیٖن سنبھالان۔ اگر بدل کانٛہہ أسۍ معصوم مانہون، اللہ تعالیٰ دی نجات، اَسہِ کوٚر یہِ سیٚدِ سیوٚد فٲیِز کَتھ پٮ۪ٹھ؟ پیغمبر۔ اب آگے بڑھیے۔ امہِ پتہٕ کمن ہٕنٛز جماعت چھِ وۄنۍ اعلیٰ؟ سۄ گٔے نبی پاکن ہٕنٛز صحابن ہٕنٛز جماعت۔ دُنیاہس منٛز یِم انبیاء آے، تِم چھِ ساروی کھۄتہٕ اعلیٰ۔ مگر انبیاء پتہٕ آدم سے لے کے حضور ہٕنٛدٮ۪ن صحابن تک دُنیاہس منٛز چھِ ساروی کھۄتہٕ افضل ترین جماعت، وہ میرے نبی کے صحابہ ہے۔ سٲری صحابہ چھِو مانٕنۍ، یِم باقین نبین ہٕنٛز اُمت، تِم تہِ، یہِ اُمت یوٚتام صبح قیامتس تام اعلیٰ ترین جماعت حضورن ہٕنٛدۍ صحابہ۔ ؤنِو سٲری۔ سٲری عظمت وٲلۍ صحابہ۔ تہٕ قرآن مجید یِہِنٛدۍ تعریف کران۔ یِہِنٛز عظمت نبی گۄڈٕ بیان فرمان، دپان، "لا تسبوا اصحابی"۔ میانٮ۪ن صحابن ٲسۍزیو نہٕ برباد۔ شاباش۔ میانٮ۪ن ٲسۍزیو نہٕ برباد۔ فرمووُکھ، اگر میون صحابی کٕنکہٕ مۄٹھ دی خۄداے سٕنٛدِ وتہِ منٛز، فضیلت کٔر بیان نبی۔ اگر کتھ منٛز؟ پتہٕ وتھِ بدل، آسہِ، یہِ آسہِ نہٕ صحابی کینٛہہ۔ صحابی تہٕ غٲر صحابی آسہِ لگ بگ سارنٕے پتہ، لیکن بہٕ دۄہراو تاکہ یاد تہِ روزِ۔ صحابی چھِ تٔمِس ونان، ییٚمۍ نبی پننیو ظٲہری چشمو ایمان کِس حالتس منٛز وُچھ، ایمان کی حالتس منٛز درٛاو دُنیا منٛز۔ أمِس کیٛاہ پیوٚو ناو؟ ماشاء اللہ، یِم چھِ سٲری الگ الگ گٔنٛزراوان وٕنکیٚس أسۍ کینٛہہ۔ الحمدللہ، تمام صحابہ۔ غٲر صحابی چھِ تٔمِس ونان، یُس مومن آسہِ، مگر ظٲہری چشمو وُچھُن نہٕ نبی، اگرچہ خوابس منٛز وُچھُن یا تمہِ پتہٕ وُچھُن وصال پتہٕ، مگر صحابی بنہِ یہِ۔ صحابن چھُ پنُن اکھ الگ اکھ مقام۔ تہٕ سٲری صحابہ، یِمن ونُن نبی فرمو، اگر میون صحابی کٕنکہٕ مۄٹھ دی خۄداے سٕنٛدِ وتہِ منٛز، پتہٕ وتہِ غٲر صحابی آسہِ، مومن صحابی آسہِ نہٕ، یہِ دی کوہِ احدس برابر سۄن۔ کتہِ کٕنکہٕ مۄٹھ، کتہِ کوہِ احدس برابر سۄن۔ دپان، تیٚلہِ تہِ میلی نہٕ تیوٗت ثواب، یوٗتاہ میٲنِس صحابیس کٕنکہٕ مۄٹھ خٲرات کرنس ثواب۔ عالمس شوٗبان جمال نبی، تازٕ جنت چھُ مثال نبی۔ اللہ۔ اللہ وسلم۔ من جملہ صحابہ کرامن عظمت وۄنۍ کرن وۄنۍ نبی گۄڈٕ بیان۔ اب قرآن کی آیت جو میں نے تلاوت کی ہے، رب العالمین تمام صحابن وۄنۍ عظمت کرن بیان۔ دپان، والسابقون الاولون من المہاجرین والانصار۔ یِتھ پٲٹھۍ اللہ تعالیٰ ہن پیغمبرن منٛز درجات کٔرۍ بیان، یِتھے پٲٹھۍ کٔرۍ وۄنۍ خداین نبی صٲبنٮ۪ن صحابن منٛز درجات بیان۔ یِتھ پٲٹھۍ نہٕ سٲری نبی فضٲیلن منٛز ہِوی چھِ، یِتھے پٲٹھۍ چھِنہٕ نبی صٲبٕنۍ سٲری صحابہ فضٲیلن منٛز ہِوی۔ یہِ نۄقطہٕ تھٲیِو یاد۔ نبوت چھُ اکھ مقام۔ نبوت کِس مقامس منٛز، نبوت کِس منصبس منٛز چھِ سٲری نبی ہِوی۔ یہِ چھُ اکھ منصب اکھ۔ ییٚتہِ چھُوا؟ مثلاً کانٛہہ چھُ ڈی سی، چھُ اکھ پوسٹ اکھ۔ یِم تہِ ڈی سی چھِ، یِمن چھُ اکھ پوسٹ اکھ۔ یہِ چھُ پوسٹ۔ یِتھے پٲٹھۍ چھُ نبوت اکھ پوسٹ اکھ۔ یِم یِم نبوتس پٮ۪ٹھ آیہِ، یِم بنے نبی۔ مگر امہِ پتہٕ یِم وۄنۍ فضٲیل چھِ، تِم چھِنہٕ ہِوی۔ پوسٹ چھُ کُنُے، مگر فضٲیل چھِنہٕ سارنٕے برابر۔ یِتھے پٲٹھۍ چھُ صحابیت اکھ پوسٹ اکھ، مگر رب دپان درجاتن منٛز چھِنہٕ سٲری ہِوی کینٛہہ۔ کمالن منٛز چھِنہٕ سٲری ہِوی، فضٲیلن منٛز چھِنہٕ سٲری ہِوی۔